أتھۍ منٛز چھِ یزید سٕنٛز آشِنۍ ہندا، یہِ چھِ پردٕ اپارِ بِہِتھ، یہِ چھےٚ ونان یِمن أتھۍ قٲفلس، "من أين أنتم؟" تُہۍ کتہِ پٮ۪ٹھ چھِو؟ کتہِ چھِو روزان؟ "نحن من المدینہ"، أسۍ چھِ مدینہ روزان۔ مدینُک ناو، یزید سٕنٛز آشِنۍ گٔے تھوڑا بے قرار ہِش۔ مدینہ؟ مدینہ، تتہِ زٲنِوٕ نہٕ میون امام؟ امام حسین زٲنِوٕ نہٕ؟ آ، امام حسین زانُن۔ اُمہِ کلثوم ونان جناب زینب سلام اللہ علیہس، "میٲنۍ بیٚنہِ، ژٕ کیازِ پتھ پتھ تہٕ جُکان جُکان؟ ژٕ کیازِ پتھ پتھ ہٹان؟" دپان چھس، "کلثوم، وٕچھان چھکھ نا پردٕ اپارِ کۄس چھِ ہیٚرِ کنہِ بِہِتھ؟ یہِ چھےٚ سۄ یۄس سٲنۍ کنیز ٲس۔ یہِ چھِ سۄ یۄس اسہِ پردٕ ہیٚچھنٲو کرٕنۍ۔ آز چھِ أسۍ بے پردٕ أمِس برونٛہہ کنہِ بِہِتھ، أمِس برونٛہہ کنہِ بے پردٕ اِستادٕ۔" وۄنۍ چھُس جناب زینب ونان، آ، امام حسین تہِ زانون، حضرت زینب تہِ زانن بہٕ۔ بہٕ چھُس ونان، خبردار، بیٖبی کیٛاہ ووٚنُتھ؟ جناب زینبُن ناو مہِ ہیٚے ییٚتٮ۪ن، یہِ چھُ شرابٮ۪ن ہُنٛد دربار۔ دوٚپنس، ییٚمِس زینب سٕنٛز ژٕ کتھ کران چھکھ، بہٕ چھَس زینب کبریٰ، ییٚمِس زنجیٖر چھےٚ کٔرِتھ، یۄس بے سر ژادر چھےٚ اِستادٕ۔ بہٕ چھَس زینب کبریٰ، یۄس اِستاد چھےٚ یزیدنِس دربارس منٛز۔ یزید سٕنٛز آشِنۍ درٛایہِ نٮ۪بر، دوٚپنس، ہیا یزیدا، شرم یی تنے، عار یی تنے۔ یِم چھےٚ رسوٗلِ خۄداے سٕنٛزٕ کورِ، پنٕنۍ احرام، پنٕنۍ خانواد بیٚہنوتھا نہٕ پردٕ اپارِ، پردس تل رسوٗلِ خۄداے سٕنٛز کورِ کرتھکھ بے سر ژادر دربارس منٛز۔ یزید چھُ تختس پٮ۪ٹھ شمرس ونان چھُ، شمرا، مےٚ ون وۄنۍ أکِس کتھِ جواب، مےٚ ون، من هذه البنات لعلی المرتضیٰ، مےٚ ون علی مرتضیٰ سٕنٛزٕ کورِ کم گٔیہِ؟ شمرن کیٛاہ کوٚر؟ أمۍ کجہِ کورِ الگ، أمۍ کجہِ کنیزٕ الگ، ییٚلہِ تتھ نظر ترٛاو، یِم گٔے کورِ جناب زہرا سٕنٛزٕ، یِم گٔے کنیزٕ جناب زہرا تہٕ علی مرتضیٰ سٕنٛزٕ۔ ییٚلہِ تن ووٚننس، مےٚ ون یہِ زینب کبریٰ کۄس گٔیہِ؟ عصمت صغریٰ کۄس گٔیہِ؟ کیٛازِ؟ أمِس ما چھُ آفتاب تہِ محرم؟ یہِ ما چھِ جناب زینب وۄرنٕنۍ وٕچھمٕژٕے کٲنٛسہِ؟ یہِ ما چھِ پننِس بابس نِش تہِ وۄرنٕنۍ درٛامژٕے؟ شمرن ہوو اشارٕ، دوٚپنس، ییٚلہِ نظر ترٛاو، یۄس بیٖب منٛدچھان چھےٚ نا ساروے پوٚتُس، یِہے گٔے زینب کبریٰ، یِہے گٔے عصمت صغریٰ، یہِ گٔے جناب زہرا سٕنٛز کوٗر۔ جناب زینب گٔے مضطرب تہٕ پریشان۔ آلو دیُتُن نجف کُن پننِس بابس، مدینہٕ کُن پننِس بٔڑۍ بابس۔ اے بابا، لٔجیا زینب قربان بابا۔ مدینہٕ کُن پننِس بٔڑۍ بابس، بٔڑۍ بابا، لٔجیا زینب قربان۔ جناب زینب گٔیے مظلوم۔ زینبس چھُے نہٕ کانٛہہ تہِ وٲرِث نیران۔ زینبس چھُے نہٕ کانٛہہ تہِ ماوا تہٕ ملجا نیران۔